اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، یُس راتھ اَسہِ کٲشرِ کِتابہِ ہُنٛد سبق نمبر 6، ییٚمیُک عنوان شاہدرہ شریٖف چھُ، اَمیُک سوال نمبر 2 یُس اوس، اَمِکۍ ترٛےٚ پارٹ یِم سوال ٲسۍ، تِمن ہُنٛد جواب لیوٚکھ اَسہِ راتھ۔ پتہٕ روٗدۍ اَتھ زٕ پارٹ بیٚیہِ، اَتھ ٲسۍ کُل ٹوٹل پانٛژھ پارٹ، تِمن ہُنٛد جواب چھُ مےٚ آز لیوٚکھمُت۔ تہٕ پارٹ یُس ژوٗرِم سوال چھُ، سُہ چھُ بابا غلام شاہ صٲبنِس ناوَس پٮ۪ٹھ کُس تعلیٖمی اِدارٕ چھُ رازویرِ منٛزٕ قٲیِم کرنہٕ آمُت؟ یعنی یُس رجوری چھُ، اَتھ رجوری منٛز یۄس اُردو ناو چھُ، اَتھ چھُ کٲشرِس منٛز وَنان رازویرِ، چھُ مےٚ راتھ تہِ کَریو بیان۔ تہٕ یُس اَتھ رازویرِ منٛز یُس تعلیٖمی اِدارٕ أمِس بابا غلام شاہ صٲبنِس ناوَس پٮ۪ٹھ یُس تَتہِ تعلیٖمی اِدارٕ چھُ، تہٕ یہِ تَتھ تعلیٖمی اِدارٕ سُہ کُس چھُ، سُہ کیٛاہ چھُ قٲیِم کرنہٕ آمُت؟ اَتھ چھُ جواب، بابا غلام شاہ صٲبنِس ناوَس پٮ۪ٹھ چھُ رازویرِ منٛز ساینس تہٕ ٹیکنالوجی یونیورسٹی قٲیِم کرنہٕ آمٕژ۔ یعنی ساینس تہٕ ٹیکنالوجی یونیورسٹی چھِ ریاست جموں کشمیٖرن اَتہِ قٲیِم کٔرمٕژ، تہٕ سُے اِدارٕ چھُ اَتہِ۔ تہٕ پارٹ پوٗنٛژِم یُس چھُ، یُس سوال چھُ، سُہ چھُ بابا غلام شاہ بادشاہ کر ٲسۍ رازویرِ آمٕتۍ، یعنی رجوری کر ٲسۍ یِم آمٕتۍ؟ اَتھ چھُ جواب، بابا غلام شاہ بادشاہ ٲسۍ 1765 عیٖسویَس منٛز رازویرِ آمٕتۍ، یعنی 1765 عیٖسوی اوس سنہٕ یَتھ منٛز تِم رازویرِ آیہِ۔ شُکریہ۔